گۄڈنیُک اِنسان آدم علیہ نبیٖن علیہ السلام، أمِس تہِ ترٛوو شیطانن وسوس، یہِ تہِ گوٚو کُلِس نزدیٖک، مگر أمۍ کٔر نہٕ یُس یہِ غلطی چھِ اَمہِ زبٲنۍ سۭتۍ جسٹِفاے کینٛہہ. یہِ وَنے اللہ ہے رۄبا تیٚلہِ کیازِ کوٚرتھن، ییٚتہِ چھُ واریاہن وَنان ہے یہِ حظ چھُ غلط، دَپان تیٚلہِ کیازِ کوٚر اللہ تعالیٰ ہن پٲدٕ، ہے یہِ حظ چھُ گۄناہ، نہ حظ تیٚلہِ کیازِ چھُ یَتھ دُنیاہَس منٛز. جسٹِفِکیشن پَنٕنٮ۪ن گۄنہَن ہٕنٛدۍ دِنۍ، مگر ییٚمہِ زبٲنۍ سۭتۍ چھُ یہِ سورُے راران. موسیٰ علیہ نبیٖن علیہ السلامَس گوٚو وَشفہٕ، مگر ییٚمہِ زبٲنۍ ییٚلہِ اللہ تعالیٰ ہس منٛگُن توٚگُس، رب العزتس ووٚنُن ربی انی ظلمت نفسی فاغفر لی، رۄبا مےٚ گٔے غلطی مگر مےٚ کٔر اتھ مغفرت، مےٚ کوٚر پنٕنِس پانس پٮ۪ٹھ پانے دوٚپ. مومن چھُ ہمیشہٕ پنٕنہِ اتھ زبٲنۍ حِفاظت کران. مومِنس ییٚلہِ تہِ ضروٗرت چھِ پیٚوان کتھ کرنٕچ، تیٚلہِ چھُ امہِ کتھِ سۭتۍ بیٛاکھ مومِن خۄش گژھان، بیٚکِس مومِن سُنٛد دِل پھلان. یِہوے چھِ امہِ زبٲنۍ ہِنٛز عظیٖم ترین یتھ أسۍ ونان چھِ ذمہٕ دٲری. نَأْكُلُ وَنَشْرَبُ وَنَنَامُ فَقَط، سٲنۍ کٲم گژھِ نہٕ یِژٕے آسٕنۍ کینٛہہ زِ کہِ أسۍ کھٮ۪مو چمو تہٕ شۄنٛگو، یہِ کٲم چھِ جانور تہِ کران. وَأَشْهَدُ أَنَّ مُحَمَّدًا عَبْدُهُ وَرَسُولُهُ، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وعلى آله وسلم، وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله سبحانه وتعالى بعد، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، ما يلفظ من قول إلا لديه رقيب عتيد. اللهم اجعل القرآن العظيم ربيع قلوبنا والنور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين، آمين يا رب العالمين. هر چیز برونٹھ ساری تعریف، حمد، شکر، ثنا رب العزت، ییٚمہِ رب العزت اسہِ سارنٕے یتھ نیک گرِ اندر یتھ بہتریٖن جایہِ سمنُک توفیٖق کوٚر عطا. دروٗد عظمت ٲسِن نبی آخر الزمان صلی اللہ علیہ وسلم سٕنٛدِس ذاتہِ مُبارکَس پٮ۪ٹھ، یِمو اَسہِ تانۍ بنفس نفیٖس اللہ تعالیٰ سُنٛد شریعت واتنو. رب العزتن کوٚر اِنسان یَتھ دُنیاہَس اَندَر پٲدٕ، مگر أمِس اِنسانَس چھِ واریاہ ذِمہٕ دٲری. اَکھ اَہم ترین ذِمہٕ دٲری، سۄ گوٚو شیخ صالح عُثَیمِین رحمتہ اللہ علیہ أکِس جایہِ فرماوان، دَپان ما خرجنا، رب العزتن کٔرۍ نہٕ أسۍ پٲدٕ یا أنِن نہٕ یَتھ دُنیاہَس، لِنعیش فی الدنیا کما تعیش البہائم، کہِ أسۍ گُزارو کِتھٕے کٔنۍ پَنٕنۍ زِندگی یِتھ کٔنۍ جانور چھِ یَتھ دُنیاہَس اَندَر گُزارٕنۍ. نَأْكُلُ وَنَشْرَبُ وَنَنَامُ فَقَط، سٲنۍ کٲم گژھِ نہٕ یِژٕے آسٕنۍ کینٛہہ زِ کہِ أسۍ کھٮ۪مو چمو تہٕ شۄنٛگو، یہِ کٲم چھِ جانور تہِ کران.
ولكن نعيش بلکہ رب العزت کری اس فائدہ یا دنیا سنین ولیکن خرجنا لنعد در الزاد للآخرہ تاکہ اس کرو آخرت خاطر زاجر تیار ایسا تو یا دنیا سندر ان نت اگر کھنوی چنوی تو شنگنوی ہوتا آسی تیل اس یا دنیا سندر کسی کہ اللہ تعالیٰ کرے کم جانور پر انسان اس ذمہ داری انسان اس یمو ذمہ داری اندر اک اہم ترین ذمہ داری سو گئی زبان ہی ذمہ داری ذمہ داری چھے انس والی ہے مگر یعنی چیز سوچ انسان سند اصل چھے فکر تاران یہ کیا چھو اصل سو چھے ام سنگی زبان تلینن اچھا رت کردار رک کن ام سند کردار چھن رت عربی زبان اندر اکشوئی رکھونن دپن ما ندمت علی السکوت مرتا مچن تھپ کرنس پہ زہن تہ پیمس ندامت تل زہن تہ گوس بہ نجم تم وقت یل مے تھپ کر بہ گوس نجم مگر سیت ون دپن ولیکن ندمت علی الکلام مرارا مگر یل مے کت کئی تیلی تیلی پیو مے ندامت شکار گس مقت سے کرنے انسان مجبوری مگر ون چھ یہ زبان کریں رت استعمال نت یس تہ کت ام سنگ زبان اندر سے نیران لفظ ہم سٹوڈنٹ آسن تمن آس خبر لفظ کت چھ اس ونان لفظ چھ ہر تس چیزس ونان اس انسان سے جی او سمجھنی پتا اگر چھ فکر توری تیل گو یہ کلمہ اگر نہ چھ یہ کت فکر توری تیل چھ ات ونان یہ ہسا چھ محمد اثر نہ یہ کت فکر مگر یل تہ اللہ تعالیٰ سن یہ قول بچت ما یلفظ من قول الا لدیہ رقیب عتید چھن انسان پنہ زبان سے کیا ونان چاہے چھ فکر تیرتا نہ یا مزہ تیرتا نہیں امس نش تیار فرشتہ آسان یہ درج کرنے خیر یہ کیا کت ہے لہذا اس چیز سے زبردست خیال تھا یم چان کت اللہ تعالیٰ نش ریکارڈ گسان انسانس تگیا یہ وسائل دنیا اندر پید کریں کہ تمس اخ کت تگان ریکارڈ کریں کائنات رب چون سور ریکارڈ گسان گویا اس زبان ہز حفاظت سے عرب علماء کران بیان دپان حفظ اللسان من اخلاق الحمیدہ رتو اخلاق و اندر چھ اس بڑ نشانی زبان ہز حفاظت انسانس اگر نہ ان زبان ہز حفاظت کرن تج تیل زن جی بابا یہ چھے نہیں تیل زبان تیل چھو یہ صرف چاہنے خیر یہ لیے صرف ٹوپ چھو جوان ایم سے چھو میں سے انسان ہے کا مریض تے تو اے آون احفظ لسانک ایوہ الانسان انسانا ات زبان کر دی حفاظت لا یلد گھنک فإنہو سابان یہ لیے ٹوپ دی کیا جی چھو صرف حس کر مومن تو ہمیشہ پنہ ات زبان حفاظت کر مومنس یل تہ ضرورت چھ پیوان کت کرنچ تیل چھ امہ کت سیت بیاک مومن خوش گسان بیکس مومن سن دل پھلان یہ چھ امہ زبان ہز عظیم ترین یتھ اس ونان چھ ذمہ داری سوچ علماء کران بیان فرماوان والمقصود بحفظ اللسان
زبانی زی حفاظت کرنک کیا مقصد سچ اللہ یتحدث الانسان الا بخیر انسان آسن کت کران مگر آسن رزت خیر چی کت کران یا خیر سی متعلق آسن کت کران سیتا ون و یبتعدو ان قبیح الکلام بیچو مومن ہمیش بر کلامو نش پت روزان مومن چو ہمیش پت روزان یم وقت کلام برا آسن غلط آسن ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ صحابی اندر معروف صحابی دپان قلتو یا رسول اللہ صلی اللہ علیہ وسلم بلوگس ونی اے اللہ تعالیٰ سندی رسول صلی اللہ علیہ وسلم صحابہ کرامن اوس زبردست یہ چیز کہ اس کار کرو سوال اور کار یہ تحت رت جواب سوال آو کرنا ای المسلمین افضل مسلمان و اندر کس چھ افضل ترین مسلمان نبی کریم صلی اللہ علیہ وسلم کر بیان من سلم المسلمون من لسانه و یده افضل ترین مسلمان گو یمس انسان سن زبانی دی شرنش زبان آئی گوڑ استعمال کرنا ہم پتاو اتھ تی ون بیاکھ مسلمان روزی امانس مز بی تم سن ات نش اتھس پیٹ آئی مقدم کرنا زبان کیاز مز چھ اتھک زخم یم لگان چھ تمن چھ مرہم سبنا مگر یمن زبانی جن زخمن چھ نہ مز مرہم سبدان کی یم چھ امس مرنس تان یاد آس بہ گھ ہمیش کھوژن مسلمان سندین جذباتن سیت گندن یہ سہ حقیر انسان اس سندین جذباتن سیت گی مومن چھ ہمیش پنہ زبانی حفاظت کران یہ تمہ کت کران یم رت کت آ بیہ ون یمس رب العزت پہ ایمان یمس اخرتس پہ ایمان آخ آو گوڑنیوک چیز بیان کرنے بے آو پجم چیز بیان کرنے آئے نوک مطلب گو مزیم چیز آسن ایس مضبوط من کان یؤمن باللہ والیوم الاخر یمس اللہ تعالیٰ سپیٹ ایمان آخرت کس دوہ سپیٹ ایمان تمس متعلقہ بیان کرنے فَلْيَكُلْ خَيْرًا اَوْ لِيَسْمُتْ یا تو پہ تمس کان خیر چی کات کریں اگر نہ تیس تیل پہ تمس تھوپائی کر تیل پدن نہ تمس کت زیاد کرنے کی یمس نہ پنی زبان پہ کنٹرول آت یمی زبان سج بے کس انسان سن دل آسے آزود سبدان یمس انی زبان سے تکلیف آسے واقع بہتر تا افضل چھو مومن اس پہ پانی زبان بندے کرنے یم وقت اس پنن سلفن کن وچھو کیا سون دین آو نقل کرنا یہ روڈ صحابو صحابو پر تابینو تابینو پر تبا تابینو علماء محدثو یہ کالس استان یہ بول مگر یلی یلی تو پنن سلفن متعلق کت بوزک تم اس نے زیادہ کت کرن تم ایس ہمیش یا تو ایس خیر چی کات کرن نہ تو ایس کیا سپ کرن نہ تو کچھ تکلیف آئی تمن واتنا ہو امام شافعی رحمت اللہ علیہ امس متعلق آئی کا تت زمان اس مزون امس متعلق آئی حدیث بناو ایک شخص ان لوگ دوبن اذر من ابلیس محمد ابن ادریس شیطان سن خود چھو زیادہ ضرر رسا کس امام محمد بن ادریس امام الشافعی رحمت اللہ علیہ وسلم امی صاحب ہن نکی اے پھلانی حد چا مطلق یم یم کس کرن یمن دی حد جواب صحیح کنا جواب دی سب دمت امیس کیا مانو یمن کیا جواب مانو
بلکہ آو اور من کونو اسد الغابہ جنگل شیر بنیو یہ پہلے زمان اس کا یہ تھی گام ویل بوزان چھو جنگلا وہ شیر ہم چھا درواز بوئی تھاوا ہم چھ دروازن کان تھاوا دول بڑ بڑ گڑ گڑ چیز تھاوا دول تاکہ یور گست یون حتیٰ کہ افوا غلط ہوتی ہے افوا چھن صحیح آسا یہ تھی گست مومن آسا کرن کتا کتا رج عمل اس یور آسا یہ سانن سالفن تو اس یہ فرق تم آو کیا کر مگر کت یور اکس شخص آو ون ہے فلانی حل چھ متعلق کت کر سب چھ متعلق اور یور ون جوابس من ولما تعلمنا العلم میں ون اس کن خطر حصل علم اگر اس بان بت تیل کیا فرق سہ جاہل مے ہوچھ علم اس ہچھان علم یہ علم چھ ہر چیز برو انسان ہچھناوان یعنی زبان حفاظت یہ کت غلط کران یہ بیس تکلیف واتن اوے سن سلف زیادہ آسان چھپے کت تم زیادہ کت کران کان سلف یخسرون الصمت زیادہ چھپ ویقلون الکلام کلام اس واری کم کر تم کت زیادہ کر ولذلك توی آئی تہذ کت یاد کر توی آئی تہذ کت نقل کر اکس ون یل تم کت کم کر یل اس کت دہ لچھ دہس کرو یہ کس کر یاد یہ کم فرصت سلف اس کت کر کم توے اصل لوکن تہذ کت روزان یاد پتہ آس تم کت اکس ون یوان بیاک اس یوان بوزناون حافظ ابن عبد البر رحمت اللہ علیہ معروف اک عالم دین یس یہ حدیث مبارک میں بیان کر فل یکل خیرا او لیصمت یا تو پزت خیر چی کت کر نت پزت ثپ کر ات حدیث مبارکس متعلق کران بیان دپان فیہ آداب و سنن ات حدیث از مرچ آداب بیچ ات طریقس من اس آمد ہچناون طریق تاکید فی لزوم سمت ات حدیث از مدہا سا چھو ثپ کرن آمد یہ دن قرار کہ یا سا چھو لازم و قول الخیر بے قریب سر رت کت لن القول الخیر غنیمہ کیا در رت کت کرن چھ غنیمت و سکوت سلامہ خف کرن چھ سلامتی اوی اس بیان کرن دپان اس والغنیمت افضل من السلامہ سلامتی خود چھ غنیمت چیز زان بہتر ہے رت کت کرن اگر تیی کرن اگر نہیں تیی کرن تیل گئی بالکل سپائی کرن تیل ازن زیادہ کت کرشر من اخ چیز وچن آمت یہ ساروی کھت زیادہ تعریف کر مز تمک شوزس ہے دل امس بڑ صاف کت کران کیا سو لکھ تہ کڑان اور یور کت تہ ونان بیس سن دل تہ پھٹراوان کشر ونان ہے دل کوتا صاف یہ تہ غلط فہم حقیقت اندر نبی کریم صلی اللہ علیہ وسلم کو بیان فرموک لا یستقیم ایمان عبد حتى یستقیم قلبه تیت سکال سن تمس بند سن انسان سن ایمان سود یت سکال سن تم سن دل سود آئے مگر سوچ آون ولا یستقیم قلبه حتى یستقیم لسانه تیتس کال چھن تمس انسان سن دل تہ سود کیتس کالس تم سن زبان سود یہ زبان انڈیکس انسان سی پردن یہ کت گھ امہ کچھ سیادہ تکلیف واتا انسانس
ییٚمِس مُتعلق ژٕ مٔنٛزۍ کَتھٕ کَران چھُکھ، زٲنۍ زِ أمِس چھُنہٕ بِچارَس مٔنٛزۍ سہارَے آسان، یہِ چھِ مٔنٛزۍ مظلوٗم تہِ بَنان۔ یہِ کیٛاہ جواب دِی ژٕ؟ یہِ مظلوٗم مٔنٛزۍ بَنہِ، ہٮ۪س گژھِ کَرُن۔ اَگرَے أمۍ اللہ تعالیٰ کُن مٔنٛزۍ اَتھٕ تُلہِ نَے، کیٛازِ مظلوٗمَس مُتعلق چھُ وَننہٕ آمُت فَلَيْسَ بَيْنَهُ وَبَيْنَ اللَّهِ حِجَاب، أمِس درمیان تہٕ رۄبَس درمیان چھُ یہِ کٕہٕنۍ تہِ پَردٕ آسان، أمۍ سُنٛد چھُ کایناتُک رۄب سیٚود بوزان۔ صحیح حدیث مُبارکَن اَندَر آمُت یہِ اِنسان چھُ دۄہلہِ کَران بَنان، مگر راتہٕ کِس اَنہِ گٔٹِس منٛز چھُ أمِس اللہ تعالیٰ ہَن آسان کوٚرمُت پَردٕ۔ أمۍ سٕنٛدۍ گۄناہ چھِ کایناتٕکۍ رۄبَن آسان چھُپٲیمٕتۍ، مگر یہِ چھُ شریٖری اِنسان۔ ییٚلہِ یہِ صُبحٲے نِنٛدرِ چھُ وۄتھان، گۄڈٕ چھُ پھٔہلاوان یہِ پَنُن یہِ شَر، أمۍ چھُ آسان گۄناہ کوٚرمُت، یہِ چھُ اَتھ پنٛنِس گۄناہَس پانَے پَردٕ تُلان۔ ییٚتہِ گٔے یِم کۭتیٛاہ واقعہٕ، شخصَن چھُ کوٚرمُت غلط گۄناہ، اَمہِ پَتہٕ چھُ یِمَن ڈنڈوٗر تہِ دِوان، أمِس کَریو اللہ تعالیٰ ہَن اَتھ پَردٕ، راتھ آیے بٕتھِ اَتھ گٔیو پَردٕ، مگر صُبحٲے تُلۍ أمۍ پانَے اَتھ کَمہِ سۭتۍ؟ اَمی زَبانہِ سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو یِمَن لوٗکَن مُتعلق، دوٚپُکھ کُلُّ اُمَّتی مَعافًا اِلَّا الْمُجَاهِرِينَ، ہر أکِس بَندَس دِی اللہ تعالیٰ مٲفی، رۄب کَرٮ۪س مغفرت۔ اَسہِ تہِ چھُ اُمید اَسہِ تہِ کَرِ مغفرت اِنشاء اللہ، ہر أکِس کَرِ اللہ تعالیٰ مغفرت، مگر سِوایہِ نہٕ تٔمِس اِنسانَس یُس مُجاہرا کَرَن وول آسہِ، ییٚمِس اللہ تعالیٰ ہَن یہِ پَردٕ آسہِ کوٚرمُت مگر اَمہِ زَبٲنۍ سۭتۍ آسہِ گۄنہَس پانَے یہِ پَردٕ تُلان، اَمہِ پَتہٕ چھِ یہِ ڈنڈوٗر تہِ وۄنۍ دِوان، ہے مےٚ توٚگا کَرُن کِنہٕ کِہیٖنۍ، أمۍ چھِ کٔرمٕژ فَلٲنِس کھیوٚمُت زٔمیٖن، فِستٲنۍ کوٚرمُت بے عزت، مگر یہِ شخص چھُ کیٛاہ؟ یہِ چھُ دعوا کَران، اَکھ چھُ أمۍ کوٚرمُت گۄناہ، بیٚیہِ چھُ اَتھ پنٛنِسٕے گۄناہَس ڈنڈوٗر دِوان۔ بوٚڑ مُصیٖبت پیوٚو أمِس اِنسانَس، کیٛازِ گۄناہ گۄناہ چھِ گژھان اِنسانَس، اِنسان ہا چھُ بشر، أمِس ہا گژھن گۄناہ، یا چھُ گۄناہ کَران مگر اللہ تعالیٰ سُنٛد یا چھُ نٲدِم تہِ گژھان، یا چھُ رۄبَس برونٛٹھ کُن یِوان، اللہ تعالیٰ چھُ أمِس معاف تہِ کَران گۄناہ، مگر اللہ تعالیٰ چھُنہٕ یُس اِنسان پَسنٛد کیٚنٛہہ، یُس یہِ اَتھ بازرَس اَندَر ڈنڈوٗر چھُ دِوان، ییٚمۍ سٕنٛدۍ سۭتۍ اللہ تعالیٰ ہَن دُنیا کوٚر شروٗع، گۄڈنیُک اِنسان آدم علیہ نبی علیہ السلام، أمِس تہِ ترٛوو شیطانَن وسوَس، یہِ تہِ گوٚو کُلِس نزدیٖک، مگر أمۍ کٔر نہٕ یُس یہِ غلطی چھِ اَمہِ زبٲنۍ سۭتۍ جسٹِفاے کینٛہہ، یہِ وَنے اللہ ہے رۄبا تیٚلہِ کیٛازِ کوٚرتھَن، ییٚتہِ چھُ واریاہَن وَنان ہے یہِ حظ چھُ غلط، دَپان تیٚلہِ کیٛازِ کوٚر اللہ تعالیٰ ہَن پٲدٕ، ہے یہِ حظ چھُ گۄناہ، نہ حظ تیٚلہِ کیٛازِ چھُ یَتھ دُنیاہَس منٛز؟ جسٹِفِکیشَن پنٛنٮ۪ن گۄناہَن دِنۍ، مگر ییٚمہِ زبٲنۍ سۭتۍ چھُ یہِ سورُے راراوان۔ موسیٰ علیٰ نبی علیہ السلامَس گوٚو وَشفہٕ، مگر ییٚمہِ زبٲنۍ ییٚلہِ اللہ تعالیٰ ہَس منٛگُن توٚگُس، رۄب العزتَس ووٚنُن رۄبی اِنی ظَلَمْتُ نَفْسِی فَاغْفِرْ لِی، رۄبا مےٚ گٔے غلطی مگر مےٚ کٔر اَتھ مَغفِرَت، مےٚ کوٚر پنٛنِس پانَس پٮ۪ٹھ پانَے دوٗر۔ رۄب العزت آو سُہ منظر کیٛاہ آسہِ تَمہِ وقتہٕ، اَکھ گوٚو ترٛےٚ آیہِ تہٕ پانٛژھ آیہِ تہٕ اَمہِ پَتہٕ بیٚیہِ کِس وَرقَس پٮ۪ٹھ تہِ چھُ نہٕ، بٔلکہِ موسیٰ علیہ الصلوۃ والسلامَن ییٚمہِ وقتہٕ یہِ اللہ تعالیٰ سُنٛد رجوع کوٚر، أتھۍ سۭتی چھُس وَنان، دَپان چھُس فغفر لہ، نیر سا مےٚ کوٚرمُے مَدتھ۔ یِمَن چیٖزَن ہِنٛز چھِ ضروٗرت، کوتاہ تہِ آسہٕ، اَکہِ نَتہٕ اَکہِ دۄہ چھی کایناتکِس رۄبَس برونٛٹھ کَنۍ ژےٚ کھڑا گژھُن،
وَإِن كُنْتُمْ فِي بُرُوجٍ مُشَيَّدَةٍ مضبوط کلن منز تہ روز تہ ژوری توتہ چھ موتس سۭتۍ ملاقات کرن والموت قد هن كل نفس شارب موت چھ پیال ہر اکس انسانس چون والقبر باب كل نفس داخل یہ قبر چھ دروازہ ہر اکس انسانس چھ دروازہ اترن ربس برونٹ کن چھ چھ سبد کھڑا پگا یمن سوالن ہی کائنات رب جواب خصوصاً امہ زبان سی بیس نقصان واتن واتان یہ ساروی کھت بوڑ نقصان چھ دنیا اندر اس امہ زبان سی بیس انسان سنس عزت سے ٹھیس واتن قیمت گو متعین یمن انجن چھ قیمت بیس انسانس واتن وقت تکلیف آ گو زور امہ سی کریں گی بہ گو الگ گو انسانس انسان چھ پکان بیس لوگ الگ امہ شریعت ونان میان یار الگ لوگ امس مگر چانہ سی ووت امس تکلیف لہذا امس لوگ یت لکچ مکچ اونج زخم لوگ اڑی چھ بوز امس پنس بس دہ امس ووت تکلیف امہ پتہ کور بیان نبی آخر الزمان صلی اللہ علیہ وسلم فرموک اصابع الید و اصابع الرجل صلاح کھر چہ اونگج ویسن اتن ہز اونگج ویسن امش دیت چہ برابر کھر چہ اونگج تہ اکس اکس اونگج دہ دہ اونٹ یمن اونگجن تہ دہ دہ اونٹ پنس بس کن دن کاز امس ووت چانہ سی تکلیف یتھے کن کنس ووت کنس سی تکلیف دندس اس مز ونان انسان ہے کٹہ کوت دپان دند کڑ مگر چشے پتا اف کتا اہمیت چھ اگر بیس سنسی کی تکلیف چھ ووت دند الو دندس ووت تکلیف امس یم سن سی ووت مگر الگ زور کرن امس پنس بس دل لوت دہ آج وچ دہن اونٹن ہند قیمت کوتا چما چھ پتہ یہ انسان چھ یوں ہی یہ دنیا آمت امس چپاس لگاو عزت والوس کیا کروس حس کر دیا چیز امہ پتہ کورک بیان فرموک چاہے برہم دند ستن پتم دند ستن ہر اکس دندس چھ دہ دہ اونٹ پنس بس کن دن پتہ وچھو انسانس کوتا قیمت چھ اچھو تکلیف پنژہ اونٹ بیس اچھو تکلیف پنس بس پنژہ اونٹ تو وچ امہ قیمت کے اعتبار مگر اس عزت چھ ات قیمت متعین اس امس معمولی امہ زبان سی ولت چھ سڑک سہ مز خیال روزان معروف صحابی حاتب بن ابی بلتہ رضی اللہ تعالیٰ حاتم بن ابی بلتہ صاحب آمت مکہ شریف پہ مدینہ صحابہ کرام تو نبی آخر الزمان صلی اللہ علیہ وسلم پان ون گئی کات کہ فتح مکہ کت کن گھو کیا کرو ام تو بوز گو گھر ام لٹ لیٹر لچ یہ لیٹر بوز کت مکہ یت زمانس مز ون وت مخبری یہ وقت یم زنہ آج دمت یہ زن تہ آئی رٹن زو صحابی سوزک امس رٹنہ خطر اخس تمہ علی رضی اللہ تعالیٰ امس آو ون دسا چٹ یس فلن صحابی چھ مے دتمت دسا چٹ چھ دپان کہ کس کیا امس دپک اچھی تم صادق المصدوق پیغمبرن ووت یم زن تہ اپز ون لہذا چٹ کر فورن واپس بہرحال مست وغیرہ تو ام سی چٹ کڑی تو کرن حوال چٹ چھ لچھمت حاتب بن ابی بلتہ مکی مشرکن تیار روزو فتح مکہ چھ گژھن وول فاروق اعظم رضی اللہ تعالیٰ عنہ یل تم بوز بس مے ترائیو تو یل یا رسول اللہ صلی اللہ علیہ وسلم یم ننگ تلوار سے تلن گردن ام کرا یہ حرکت نبی آخر الزمان صلی اللہ علیہ وسلم یہ مجلس مز ان آو حاتب
کہیں کت کر پیغمبر صبن سو یم سمس صحابی ام سندس عزت خلل واحد کہیں کت کر بلکہ فاروق اعظم رضی اللہ تعالیٰ دس سب یہ خبر یہ کس یہ بدری صحاب ام بدرس من کرم شرکت یمن متعلق ون آمت افعلوا ما شئتم وقد غفرت لكم یہ تھی کرو تھی کرو تہن بن مغفرت آمت کر یہ سی صحابی ہس کر یوت بوڑ مسئلہ گو مگر کت کر رسول اللہ صلی اللہ علیہ وسلم یم سم سندس عزت کیا خلل گھر کہیں کت کر تلس گندر وشم پن پان کت معمولی کتن پہ کیا چھ پنس بھائی سندس عزت کر کت کن چھ گندان ام سندس دستار سڑکہ پہ زبان حفاظت کتہ تہ عمل استن انسان مگر واریا لوک آسان قیامت کے دہ تم تم بت کھکری نن جہنم سبب کیا یہ زبان زبان امی زبان آسان تم کت کرم یمو کتو سی بیکہ سندس عزت آار پار گمت اس مسلمان اسے گھر ساروی کھت زیادہ یہ زبان آن رت پتہ ونوا امہ زبان سی اپس پتہ دموا امہ زبان سی بیکس پنس بھائیس دھوک یہ چیز غلط چیز بلکہ حدیث مبارکس اندر نبی آخر الزمان صلی اللہ علیہ وسلم کران بیان معاذ بن جبل رضی اللہ تعالیٰ جو حدیث تھوڑا طویل اختصار نہیں کر بہ عرض کہ مے دیتا وہ خبر تن عملی ہز بہ کر یدخلنی الجنہ یس کم جنت داخل کر یہ عبادت چھ کر دہ چھ پانچ لٹہ مسجد آسان غرض چھنا یت کہ اللہ تعالیٰ گوس اس جنت دن بیکہ طرف رب سی محبت سہ اللہ تعالیٰ سن کر عبادت بیکہ طرف امس مومنس خوف تہ یہ ونان اللہ تعالیٰ گوسم نہ عذابس من کر گرفتار اچھا رب سن سو عذاب دنیاک نار یہ حدس پہ گریک مگر اللہ تعالیٰ نش سنار نبی کریم صلی اللہ علیہ وسلم کور بیان فرموک نار اللہ احر من نارنا سبعین مرہ اللہ تعالیٰ نش سنار اس دنیا کے نار پر ستت گن زیادہ نار ہس کر یہ چیم کی دہ اور یور کر پن سور مکلان ہس کر معاذ بن جبل رضی اللہ تعالیٰ عنہ عرض کران یا رسول اللہ صلی اللہ علیہ وسلم میں دم سو عملہ یس بہ کر اللہ تعالیٰ کرم داخل جنت بیت تھم جہنم نش دور نبی کریم صلی اللہ علیہ وسلم ون تمس اسلام کی ارکان بیے کی کام مگر ات سی ون حس الا اخبرک بملائک ذلک کلہ پس یمن سارے ہوں جو زن نچوڑ مالک بما دم تمس خبر پس بلا یا رسول اللہ صلی اللہ علیہ وسلم دوبس سو گئی انسان سن زبان فأخذ باللسان نبی کریم صلی اللہ علیہ وسلم کر دست مبارک سے زبان تھاپ دوبس سو گئی یہ زبان معاذ رضی اللہ تعالیٰ عنہ چھ عرض کران یا رسول اللہ صلی اللہ علیہ وسلم وإنا لمؤاخذون بما نتکلم به اسی موان تحت پر رکھنے یہ زبان کت چھ کران یہ زبان ونان یا یہ کت کران تک پہ رکھ نبی کریم صلی اللہ علیہ وسلم کورس بیان سکولت کا امو کا یا معاذ یہ اس دراصل ٹاٹ میار اے ماں تھی نا امی چیز خبر
وَهَلْ يَكُبُّ فِي النَّارِ عَلَى وُجُوهِهِمْ وَمَنَافِرِهِمْ کیا لوک یہ نہ بچ کھا کر یہ اللہ تعالیٰ نے شوب ون نس کرم پد بچ کھری امہ نس کن تھی السنتہم جہنمس لگا مگر سورے آسک حاصل کورمت کم سمی زبان جہنم ومر کورمت خیر مگر امہ زبان سنا رات مومن مسلمان مسلمان ہمیشہ پہ اس ات پنہ زبان حس کر ات پنہ زبان پہ اس ہمیشہ حفاظت کر سیت کور بیان من یضمن لی ما بین لی حدیہ وما بین رجلی یس امس ریش درمیان دراصل اشارہ زبان بے شرم گہس کن یس میں امچ ضمانت دی ازمن له الجنہ بہ دم جنت زمان یہ زبان یس یت زمانس من بالکل غلط چی استعمال کر گویا اس پہ خیال تھا یمن حدیث مبارکن پہ پہ اس سارے عمل کر اتھے کن کن وقت اخ انسان رب سند بند کران کت ات مل سے کائنات کس رب سند آسان رضا من امس شخص چن پی لگان کہ اللہ تعالیٰ کتیا درجات امس بلندی کران کوتا عزت چھ دنیا اندر عطا کران مگر مل چی تم کت کران یم سی اللہ تعالیٰ چھ ناراض گسان امی زبان سی پی چھس نا لگان کہ اللہ تعالیٰ چھ امی سی واتناوان از نار جہنم جہنمس واتنائس کائنات رب قال ابن بریدہ کران بیان دپا رایتو ابن عباس مے وچ ابن عباس معروف صحابی رضی اللہ تعالیٰ ترجمان القرآن یم سند خاطر دعا کور نبی کریم صلی اللہ علیہ وسلم دعا وس اللهم فقهه فی الدین وعلمه تعویل رب دین فهم کر اس عطا قرآن تفسیر کر اس عطا تمیک علم کر اس عطا یہ دعا ام سند خاطر ابن عباس رضی اللہ تعالیٰ بریدہ کران بیان مے وچ اک دہ آخذ باللسان زبان پن کر مستف وہ یقول کیا ون ویلا کا کل خیرن تگنا زبانی پن ونا تھا کر دباج اوئی ول کت کر تمہیں کل خیرن رت ون تگنم یہ غنیمت او وسکوت ان سوئن تسلن بی غلط نش بیج ثپ کرت سچے چانے خطر سلامت سوچو سنم و الا فعلم انک ستندم تل زین دی یہ کات کے ان قریب چھ نادم گسن اگر نے ات کات پڑھ کرت اما سلیمان بن داوود دبا ان کان الکلام من فضہ اگر کلام آسی فضہ چھ عربی پٹھ ونا چاندی اگر تھپ آس کم چاندی سلیمان بن داود ان کان الکلام من فضہ اگر کلام آس چاندی ہند فسکوت من ذہب ذہب تھپ گھ سن کلام گھ آن چاندی ہند مگر تھپ گھ آن سن ہس کر دن تکلیف امہ زبان سی بیس آسک واتن عبداللہ ابن مسعود رضی اللہ تعالیٰ معروف صحابی بیان کرن واللہ الذی لا الہ الا ہو رب سند قسم ہیت ونان یمس بغیر کا عبادت سزاوار سید کرن بیان دپان ما شیئن احوج الی طول سجن من لسان کا چیز چھن محتاج یس زیادہ بند یہ کرن جیلس من تم ساری کھت زیادہ محتاج چھ زبان یس زبان بند یہ کرنا یہ گئی زیادہ پہم بند کر ام سی گھن زیادہ کت کر گو یم زن زبان ہز آفت چھ یم زن زبان ہز مشکلات
تم چھ یوان تیلی یل تہ انہ زبان سی غلط کت چھ کران اللہ تعالیٰ دین یہ اسہ رت پور تتھ پہ عمل کرن توفیق یہ سانہ زبان غلط درو رب مٹائن سہ سانہ ذہن رب سان بڑین گنہن کر مغفر سان لکٹن گنہن کر مغفر رب یسیم عالم درا مغفر مرحوم کر لری لری کرک جنت عطا مشرب دیدار کر رب العزت یوسف جماعت اندر پریشانی اندر مبتلا سہ کس نا اکھا یمس نا غم یمس نا پریشانی رب سن غم کر دور سان پریشانی کر دور سن ہموم تو غموم کر دور سن مشکلات کر دور رب سان دادن دی دوا سان مرضن دی شفا رب سان دادن دی دوا سان مرضن دی شفا رب یمیم عالم درائی مغفور مرحوم کرو لری لری کرو جنت عطا مشرب دیدار کرو بارک اللہ لنا ولکم فی القرآن العظیم ونفعنا وإیاکم بالآیات والذکر الحکیم انه تعالی جواد کریم ملک بر رب رؤوف رحیم.